چھُ یہِ آسٕنۍ۔ تہٕ اَمہِ خٲطرٕ چھِ أسۍ مجبوٗر وٕنکیٚس کہِ یِمن ییٚتہِ ناو دِنہٕ خٲطرٕ حض غلام حسین راشدَس سۭتۍ مدد کران۔ الحمد لله وحده، والصلاة والسلام على من لا نبي بعده۔ قال الله تبارك وتعالى في القرآن المبين، فأعوذ بالله السميع العليم من الشيطان الرجيم، بسم الله الرحمن الرحيم۔ كل نفس ذائقة الموت ثم إلينا ترجعون۔ وقال النبي صلى الله عليه وسلم، الموت يأتي بغتة، أو كما قال عليه الصلاة والتسليم۔ کٹتی ہے اپنے وقت پر خود ہی رگِ حیات، کٹتی ہے اپنے وقت پر خود ہی رگِ حیات، ناحق یہ دل ہے موت کا کھٹکا لیے ہوئے۔ قابلِ صد احترام، صاحبانِ تعزیت، حاضرینِ مجلسِ جنازہ، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ امام احمد بن حنبل، مےٚ چھُنہٕ واز پرُن کینٛہہ، مگر مولانا بشیر احمد فاروقی صٲب، زٕ واقعہ چھِ مےٚ یِہِنٛدۍ یاد پٮ۪وان۔ اکھ گوٚو، ییٚلہِ 2019 منٛز اوس ماہِ رمضان المبارک، کُنزر بٹپوٗرِس منٛز ٲس افطار پارٹی، یتھ منٛز ترٛےٚ مقرر ٲسۍ۔ اکھ اوس غازی جہانگیر احمد لولہٕ پور، بیٚیہِ اوسُس بہٕ ناچیز، تہٕ بیٚیہِ ٲسۍ مولانا محترم بشیر احمد فاروقی صٲب رحمت اللہ تعالیٰ علیہ۔ پتہٕ ژاے أسۍ أکِس گرٕ سُنٛد، یِم ٲسۍ واریاہ تَمہِ ساتہٕ تہِ علیٖل۔ ییٚلہِ أسۍ اندر ژاے تہٕ اندر أژِتھ أسۍ چھِ غازی جہانگیر احمد تہٕ بہٕ أکِس جایہِ بِہِتھ، أنٛدرٕ کنہِ کمرس منٛز یہِ افطار پارٹی مۄکلٲوِتھ تہٕ بشیر احمد فاروقی صٲب رحمت اللہ علیہ ژاے۔ دوٚپُن، گوٚبرو، مےٚ نہ چھُنہٕ بتہٕ کھیوٚن کینٛہہ۔ دۄہس اوس روزدار۔ دوٚپُن، گوٚبرو، مےٚ چھُنہٕ بتہٕ کھیوٚن کینٛہہ۔ کتھ تھٲیزیو یاد، وۄنۍ چھُ یہِ دیٖن تۄہہِ حوالہٕ۔ بہٕ نہ چھُس نہٕ واریاہس کالس وۄنۍ ییٚتہِ، مےٚ چھُ نیرُن ییٚمہِ دُنیا۔ امہِ پتہٕ گٔے 2019 منٛز سرکمسٹانسز تہٕ بہٕ گوس جیل۔ آگرہ جیلس منٛز 13 رٮ۪تھ دِتھ ییٚلہِ بہٕ آس، بہٕ چھُس تۄہہِ سارنٕے ہُنٛد شُکُر گُزار، تُہۍ اوس سون گرٕ۔ اگر نہٕ یی ہے تہِ کانٛہہ، مےٚ آسہِ ہے نہٕ گِلہٕ۔ مگر أتھۍ منٛز ژھٲنٛڈۍ اہم شخصیت چھِ یِوان ژھانٛڈنہٕ۔ مےٚ دوٚپ، کَس تام؟ مےٚ دوٚپمَس، مولانا بشیر احمد فاروقی صٲب رحمتہ اللہ علیہ کَتہِ؟ دوٚپُن، سُہ چھُ سخت علیٖل گرس منٛز پٮ۪ٹھ۔ مےٚ کوٚر سجٹ کِس غلام رسول صٲبس فون، مےٚ دوٚپمَس، ژٕ اَن گٲڑۍ، أسۍ گژھو۔ غازی جہانگیر صٲب چھُ مےٚ سۭتۍ۔ أسۍ ژاے یِہُنٛد گرٕ۔ یُتھُے بہٕ اندر ژاس تہٕ أمۍ لوگ اوٚش ترٛاوُن۔ دوٚپُن، فردوسی صٲب، مےٚ کٔرۍ زِ معاف۔ یِم ٲسۍ لۄکٕٹۍ شخصیت آسان۔ دوٚپُن، فردوسی صٲب، مےٚ کٔرۍ زِ معاف۔ مےٚ دوٚپ، وَن کَتھ چیٖزَس؟ دوٚپُن، ژٕ حض آکھ 13 رٮ۪تھ آگرہ جیل کٔڑِتھ، بہٕ آسہٕ ہے نہٕ گرٕ ژےٚ کینٛہہ۔ مےٚ تہِ ژوٚل اوٚش نیٖرِتھ۔ مےٚ دوٚپمَس، حضرت، تُہۍ یَتھ حالَس منٛز تُہۍ کَتہِ یِیِو؟ دوٚپُن، چون چھُ شُکریہ ژٕ آکھ، مگر ییٚمہِ دۄہ میون جنازٕ آسی، تَتہِ گژھکھ موجوٗد آسُن۔ مےٚ چھُ پٮ۪وان آز احمد بن حنبل یاد، رحمت اللہ علیہ، ییٚلہِ حاکمس ووٚنُن، دوٚپنس، "از کرو نہٕ فٲصلہٕ، بہٕ چھُسا حقس پٮ۪ٹھ کِنہٕ ژٕ چھُکھ؟ فٲصلہٕ کرِ میون جنازٕ۔" حافظ بشیر احمد فاروقی صٲبُن جنازٕ از فٲصلہٕ کران، یہِ اوس دیٖنِ حقس پٮ۪ٹھ۔ اور أسۍ کرو وعدٕ سٲری، أسۍ دِمو أتھۍ دیٖنِ حقس ساتھ، انشاءاللہ۔ وآخر دعوانا أن الحمد لله رب العالمين۔ جزاك الله خيرا۔